الحمد لله وحده والصلاة والسلام على من لا نبي بعده. بسم الله الرحمن الرحيم. مختصر فقه الأسماء الحسنى. الله سبحانه وتعالى سناو تمن هن معنى مفهوم اذا قلنا في بدي حديث مبارك ان لله 99 اسما من احصاها دخل الجنه. تتندر شيء سي وين كان 76 يوزر نمبر شو سو شو القريب یعنی انتہائی نزدیک آسن نزدیک آسن اللہ سبحانہ تعالیٰ سند اس نزدیک ذات ورد اسم القریب فی القرآن الکریم فی ثلاثة مواضع دبان اس ناو چھو القریب اللہ سبحانہ تعالیٰ سند اس قرآن کریم سندر نام ترین موقع پہ وهي قوله تعالى تندر شيء الله تعالى فرماون واذا سالك عبادي اني وإذا سألك عبادي عني مثلاً سوال كرني سن بند ممتل وإذا سألك عبادي عني فإني قريب وانوكي بشوس قريب أجيب دعوة الداع باسش ديوان يعني يز دعا كرنو بول شاسان تمسي يز دعا شد بقبول كران إذا دعاني مثلاً سمي مانغانش فليستجيبوا لي بس طيب مجيو مدعا وليؤمنوا بي بيكرو مے پٹن انو ایمان لعلکم یرشدون تاکہ تہ ملو کہ یعنی ہدایت تہ دین گائیڈنس تہ نی کی کن توفیق دین گاتن در تہ او لفظ او جی یعنی بس اف انی قریب بس کہ قریب تو کر پتا بچ بیان کرنا کہ یل بہ قریب چل گیا منگی تو دعا تو منگی سا دعا تو بچ دعا کران قبول وقوله تعالى الله تعالى فرمان ورثيكنن قل إن زللت فإنما أضل على نفسي وإن اهتديت فبما يوحي إلى ربي إنه سميع قريب عطان در تواضح اگر سبو گمره بوس تلس پاين طرف پاين سبان سبحن اگر هدایت تلس آم وحي کرنے کی میون رب حسد چه سمیت بیچ قريب وقوله تعالى وإلى ثمود أخاهم صالحا أحسوس بي ثمود قوم اسكنت هون بو صالح قال يا قوم اعبدوا الله ما لكم من إله غيره أي قوم تخروا الله تاسن يس عبادة مسفقر شن تكر انت معبود هو أنشأكم من الأرض تمسكر انت كم مزل بود زمين مزل واستعمركم فيها قد كنت احندر يعني دسنوت احندر تعمیر کرنے کے ساتھ اندر فاستغفروه تبس منگو مغفرت ثم توبو علی تبس منگو تبس منگو رکھن توب ان ربی قریب مجیب بے شک چمیون رب قریب مجیب وقرب اللہ عزل الذي تدل علیه هذه الآیات دبان قرب یہ پر یہ آیت مبارکہ ایسی دلالت کرن چھو ہوا قرب خاص یا سچ خاص قرب مراد خاص کیاز کی وچھو تہ ہوت تہ آنا بیان کرنا دعا کس پیس منظر سندر ہوت تہ آ بیان کرنا کی یا باس اگر ظلم سگا پینس پانس پر ٹھیک ان ربی انہو سمیع قریب ایسے کہنا بکی جائے دی بیان کرنا قریب مجیب وران چھ یا جائے کی ایسا قرب خاص من العابدین المحبین والداعین المستجیبین دبان یہ کہ کمن کور قریب اللہ تعالیٰ کہند قرب مراد یم بند آسن تم سند عباد گزار یم تم سند محبوب آسن یمن یم تمس منگن ول آسن ٹھیک یمن قبول کرن ول آس اللہ سبحانہ تعالیٰ قرب لا یدرک له حقیقہ دبان یہ کس قرب مراد اللہ تعالیٰ قریب دبان یہ سہ قرب قرب اس مانا قرب مگر امچ حقیقت کیا تمیک ادراک چھ یعنی اہ گو اس بات صفہ بیٚیہِ اگر اِدراکو و احاطہ تہٕ صفا یِم چھِ زٕ چیٖز الگ الگ یِم چھِ یِوان اللہ تعالیٰ سٕنٛدِ صفتُک اِدراک کَرُن چھُ الگ چیٖز بیٛاکھ گوٚو اللہ سبحانہ تعالیٰ سٕنٛدِ صفتُک اِثبات کَرُن أسۍ چھِ کَران اللہ تعالیٰ سٕنٛدِ خٲطرٕ اِثبات قُربُک اللہ تعالیٰ چھُ قریب مگر أسۍ چھِنہٕ احاطہ کَران تمہِ کہِ یعنی حقیٖقتُک تمِکۍ یعنی سُہ چیٖز چھِنہٕ کَران أسۍ کِہیٖنۍ کیفیت وغیرہ چھِنہٕ کَران أسۍ اِدراک کِہیٖنۍ تمیُک قرب لا يدرك له حقيقة سُہ قرب ییٚمِس نہٕ حقیٖقت یعنی اِدراک ہیٚکو کٔرِتھ کَمپرہینٛڈ ہیٚکو کٔرِتھ
مگر ثابت چھ کران وانما تعلم آثاره من لطفه بهم بلکہ امک آثار ام قرب اللہ تعالیٰ کریم امک آثار ہسا یہ سمجھ یل اللہ سبحانہ و تعالیٰ امن سے لطف و کرم کران نرمی کران و توفیق ہی لہم امن دن کیا توفیق و عنایت ہی بہم امن کن کر عنایت مدد کرنک ومن آثاره عجابته للداعين امکو آثار وی اندر شو کہ اللہ تعالیٰ شد منگن والن دعا کران قبول و عثابته للعابدین بیش اللہ تعالیٰ یعنی عباد کرن والن ثواب دیوان مثال امس یونس علیہ السلام اس گاڑی ہند شکمس مس تم مونگ تعت دعا گو یل تم دعا مونگ اللہ تعالیٰ اس قریب گو تمس واقعی باسان اللہ تعالیٰ قریب اتھے کن یم پیغمبر اس ہر اکس باسان پتہ کن آمت قرآن باقی موقع پہ تم معیت یا باقی چیز وقد ثبت في السنة احاديث عديدة تدل على قرب الله عز وجل من عباده المؤمنين واوليائه المتقين دبن احاديث سنة اندر تشامو سنة اندر ثابت گمت احاديث وريا حديث اندر يم درات کران الله تعالى سن قريب اسن سن بندن مثل اولياء مؤمنان تبيت مثلن اولياء المتقين پرهزگار يسمع دعاءهم سو اللہ تعالیٰ تہند دعا بوزان یعنی قبول کران سمع الاجابت ون ویجیب نداءہم بیش تہند ندا تہندس آلوس جواب دیوان قبول کران ویعطیہم سعلہم بیم تہند تم سوال باقی چیز سان حاجات سشتون کران تم عطا پپس صحیحین کن صحیحین اندش مثل بخاری المغازی سنتی كي عن ابي موسى الاشعري رضي الله عنه ابو موسى الاشعري كرابيا رضي الله عنه كنا مع النبي صلى الله عليه وسلم في سفر اسس نبي صلى الله عليه وسلم سيد اكس سفر سندر فجعل الناس يجهرون بالتكبير لوكو حصل تكبير بارين بڑے بڑے تيكم ستن خسان اسور كون وسان اس بن كون تي استويس كرات تكبيرات بڑے ادا فقال النبي بس نبی صلی اللہ علیہ وسلم فرمو اربعوا على انفسكم اصلی فرمو یا یعنی نبی صلی اللہ علیہ وسلم فرمو ایها الناس اے لوکو اربعوا على انفسكم پنن پان پر کرو رحم ٹھیک فانکم ليس تدعون اسما ولا غائبا فانکم بیشکایزی ليس تدعون تشن مگان تمس اسما ولا غائبا یسکاش والعیاذ باللہ زورش ولا غائبا یا اس موجود چھ تو چھن تمس منگا کی کہ اس غائب چھ یا اس یمس نس موجود چھ بے اتھے کہ تم چھن تو منگا اس زور چھ بلکہ انکم تدعون سمیعا قریبا بے شک تو چھ منگا تمس یزن کیا چھ سمیع تو بے قریب کت او کت موقع پر بیان کرن دعا کس موقع پر ٹھیک وہو معکم سو اللہ تعالی تو حسید سو اللہ تعالی چھ تحسید گو اللہ تعالیٰ تحسید کیا چھ جائے مراد سہ معیت اللہ تعالیٰ سنی یعنی قربک اعتبار اللہ تعالیٰ سن دعا بوزنک اعتبار ٹھیک علمک اعتبار اللہ تحسید یت چھ مراد سہ کران بیان لنا ام پتن وفی الصحیحین ایزن صحیحین اندر شیت آمت عن ابی حریرہ رضی اللہ عنہ عن النبی صلی اللہ علیہ وسلم قال قال اللہ عز وجل حدیث قدسی من تقرب الی شبرا تقربت الیہ ذراعا یس مے کن پہ کیا اخ چپ بس پکا تمس کن اخ ذرا ٹھیک اخ ات بیاکھ ذرا چھنا شبر ذرا ومن تقرب الی ذراعا تقربت الیہ باعا تمس کن برابر پکان ٹھیک واذا اقبل الی یمشی اقبلت الیہ ہر ولتن ہر ویلو یل سہ پکان مے کن قدمو ست پن بہ تمس کن یعنی دوان بہ دوران تمس کن یعنی اللہ تعالیٰ انسانس قریب یوتہ انسان گھس اللہ تعالیٰ ہس قریب یہ مطلب اس یہ حدیث مبارک یم کس آثار اندر یا ام کن ایمان کن تقاضن اندر کہ الحیا من اللہ انسان گھس آن اللہ تعالیٰ سن حیا کیاز اللہ تعالیٰ انسانس قریب واریاہ قریب اور یہ حیا یوزن بندس رکنا ہے اللہ تعالیٰ سن نفرمانی نش اللہ تعالیٰ چھ دور کی اللہ تعالیٰ چھ اتھے کن بی مطلب سک ذات کی اس نو بوزانی چھ بلکہ سہ بوزان تہ اتھے کن چھ یہ
یہِ تقاضہٕ کَران یہِ اَثر اَمیُک اَمہِ یہِ زاننُک یہِ صِفت یا یہِ ناو زاننُک صِف یَتھ اَندَر صِفت چھُ قُرُب اللہ تعالیٰ سُنٛد، سُہ گوٚو اَکھ اِنسان تھایہِ اللہ تَس پٮ۪ٹھ مُکمل اُمید پوٗرٕ، کیٛازِ اللہ اگر نہٕ أمِس باسان چھُ کُنہِ ساتہٕ میون چھُنہٕ کانٛہہ کَتھٕے بوزان ٹھیٖک، أمِس چھُ بوزان کُس اللہ سُبحانہ وتعالیٰ، تہٕ بیٚیہِ تھایہِ یہِ اُمید کہِ یۄس تہِ یہِ عبادت کَران چھُ یہِ کینٛژھا یہِ منٛگان وغیرہ چھُ سورُے چھُ اللہ تعالیٰ بوزان، اللہ تعالیٰ چھُنہٕ دوٗر کِہیٖنۍ. یِتھَے کٔنۍ اگر أمِس کُنہِ جایہِ کانٛہہ سختی کَرِ دُنیاہَس منٛز یا کانٛہہ چیٖز، أمِس پَزِ زانُن کہِ مےٚ سۭتۍ چھُ کُس اللہ تعالیٰ، مےٚ سۭتۍ مےٚ قریٖب چھُ اللہ سُبحانہ وتعالیٰ. پَتہٕ چھُ کہِ کِتھ کٔنۍ کَرِ اَکھ اِنسان قُرب حٲصِل اللہ تعالیٰ سُنٛد، اللہ تعالیٰ ہَس قریٖب کِتھ کٔنۍ گژھِ اَکھ اِنسان، ییٚلہِ اِنسان گژھِ اللہ تعالیٰ ہَس قریٖب، اللہ تعالیٰ چھُ گژھان أمِس اِنسانَس قریٖب، چھُنہ اِنسان یُس زَن چھُ اَکھ گوٚو اللہ تعالیٰ سارنٕے قریٖب، بیٛاکھ گوٚو نیک مومِنَن بَندَن چھُ اللہ تعالیٰ قریٖب گژھان، تَتھ چھُ کینٛہہ اَسباب کِتھ کٔنۍ گژھِ اِنسان قریٖب، ایٖمان اَننہٕ پَتَن، توحیٖد تہٕ اِختیار کَرنہٕ پَتَن یُس چیٖز چھُ، سُہ گوٚو أسۍ کَرو فَرایضَن پٮ۪ٹھ عمل، نوافِلَن پٮ۪ٹھ تہِ زیادٕ زیادٕ، یِتھ کٔنۍ وَننہٕ آو حدیث الولیَس اَندَر اَہن کہِ اِذا وَما ژَکَر رۄبہ اِلیہ عبدی، ٹھیٖک، یَتھ اَندَر وَننہٕ آو وَلایا زالو یِتھا کَر رۄبہ اِلیہ ٲخرَس تانۍ نَفرو سۭتۍ، پَتہٕ چھُس بہٕ وَنان أمۍ سٕنٛز زَن کان وغیرہ، ٹھیٖک، یہِ سورُے گوٚو تِمو سۭتی گوٚو فَرایض اَدا کَرنہٕ سۭتۍ، اَمہِ پَتَن نوافِل سۭتۍ، یِتھَے کٔنٮ۪ن سُہ گوٚو زیادٕ زیادٕ زیٖٹھ زیٖٹھ سجدٕ کَرنہٕ سۭتۍ. نبی کریٖم صٲب فرمو اقربو ما یکون العبد لربہ، یعنی ساروی کھۄتہٕ زیادٕ یُس بنٛدٕ آسان چھُ یعنی پنٛنِس رۄبَس مےٚ ربہ، سُہ گوٚو ساجِدَن، ییٚلہِ سجدٕ کِس حالَس اَندَر آسان چھُ. پَتہٕ کَریکھ بیان کہِ فخصیٖرو اَتھ دعا، اَتھ اَندَر چھِ دُعا کَران زیادٕ زیادٕ، مُسلِمٕچ رِوایت چھِ یہِ، گوٚو اَمہِ سۭتۍ آو سَمٕجھ زیادٕ زیادٕ سجدٕ کَرُن، تَتہِ چھُ مُراد تَمیُک زیادٕ زیادٕ نِماز پَرُن، اور دوٚیِم چھُ اَمہِ سجدُک یہِ تہِ مُراد کہِ بیٚیہِ چھِ اَتھ اَندَر آمُت قریٖب گژھِ اِنسان اللہ تعالیٰ ہَس ییٚلہِ دُعا آسہِ منٛگان، ییٚلہِ کیٛازِ زیادٕ زیادٕ دُعا منٛگان سجدَس اَندَر دُعا منٛگُن زیادٕ زیادٕ، یِتھ کٔنۍ چھُ قریٖب گژھان اَکھ اِنسان اللہ سُبحانہ وتعالیٰ ہَس. گوٚو اَتھ اَندَر چھُ پَتہٕ واریاہ، پَتہٕ چھُ اَتھ اَندَر یہِ تہِ کہِ یعنی اَمیُک یُس یہِ اللہ تعالیٰ ہَس قریٖب اَکھ اِنسان گژھان چھُ، اللہ تعالیٰ چھُ أمِس قریٖب گژھان، أمِس اِنسانَس چھُ گژھان سُہ لذت محسوٗس دُنیاہَس اَندَر یُس نہٕ دُنیاہَس اَندَر یا کینٛہہ پوٗرٕ دُنیاہَس منٛز پوٗرٕ دُنیاہَس برابر چھُنہٕ سُہ لذت، یعنی چھُنہٕ تَتھ لذتَس برابر سورُے. اللہ تعالیٰ چھُ تَوَے کَران قُرآن سٕنٛدَر اللہ تعالیٰ چھُنہ کَران علقَس اَندَر سُہ تُل علق وَسجُد وَقتَرِم، وَسجُد کٔرِو سٲری اللہ تعالیٰ سٕنٛدِ خٲطرٕ، وَقتَرِم مےٚ گٔژھِو اللہ تعالیٰ ہَس قریٖب، گوٚو سُہ قریٖب چھُ اللہ تعالیٰ کَران حُکُم تُہۍ گٔژھِو قریٖب اللہ سُبحانہ تعالیٰ ہَس، یہِ چھُ اللہ تعالیٰ سُنٛد قُرب گژھِ اِنسانَس یِتھ کٔنۍ حاصِل. اَمہِ پَتَن یُس اَسہِ بیٛاکھ چھُ سُہ چھُ المُجیٖبو، المُجیٖب، المُجیٖب مُراد چھُ قبوٗل کَرَن وول، بوزَن وول، فریاد بوزَن وول. وَرَدَ اِسْمُ اللّٰهِ الْمُجِيب فِي مَوْضِعٍ وَاحِدٍ مِنَ الْقُرْآنِ الْكَرِيمِ، دَپان یُس یہِ مُجیٖب چھُ گوٚمُت أکِس جایہِ قُرآنَس اَندَر یعنی وارِد، وَهُوَ قَوْلُهُ تَعَالَى، سُہ چھُ اللہ تعالیٰ سُنٛد فرماوُن، وَإِلَى ثَمُودَ أَخَاهُمْ صَالِحًا قَالَ يَا قَوْمِ اعْبُدُوا اللّٰهَ مَا لَكُمْ مِنْ إِلَٰهٍ غَيْرُهُ هو أنشأكم من الأرض واستعمركم فيها فاستغفروه ثم توبوا إليه إن ربي قريب مجيب، بشك من رب العالمين مجيب. وإمق معنى واسمه تعالى المجيب، رود الله تعالى يسنا وش الله تعالى صنع المجيب، دبان يدل على أنه سبحانه يسمع دعاء الداعين، دبان يشكرا دلالة کہِ اللہ سُبحانہ وتعالیٰ چھُ سُہ ذات یسمع الدعاء الداعین، یُس زَن دُعا کَرَن والٮ۪ن ہُنٛد دُعا چھِ بوزان یعنی قبوٗل کَران، یسمع مُراد چھِ یعنی یُجیٖب، سُہ چھُ کَران قبوٗل، یعنی اَگو سمع الاجابة، ٹھیٖک، بیٚیہِ اَگر عام سمع. پَتہٕ کَران بیان ویجیٖب سوال السائلین، سُہ اللہ تعالیٰ چھُ قبوٗل کَران سوال کَرَن والٮ۪ن ہُنٛد سوال، بوزان قبوٗل کَران، وَلا یُخیبُ مُؤمِنًا دَعَاهُ، سُہ اللہ تعالیٰ چھُنہٕ یُخیبُ یعنی خٲلی کَران مومِنَس ییٚمہِ ساتہٕ سُہ منٛگان چھُ تٔمِس، سُہ چھُنہٕ تٔمِس خسار دِوان خٲلی تھاوان ییٚمہِ ساتہٕ اللہ تعالیٰ منٛگان چھُس، اَمہِ منٛز کیٛاہ سَمٕجھ، وۄنۍ چھُ وَنان وَلا یُخیبُ مُؤمِنًا دُعا دَعا، ییٚلہِ مومِن تٔمِس منٛگان چھُنہٕ تٔمِس خٲلۍ کَران، چھُنہٕ تٔمِس ناکام کَران کِہیٖنۍ. اَمیُک منٛز چھُ مطلب اَکھ غلط سونٛچ چھُ، أسۍ چھِ اللہ تعالیٰ ہَس دُعا منٛگان تَمہِ ساتہٕ ییٚمہِ ساتہٕ اَسہِ مطلب ماجہِ حاجتھٕے یوت آسہِ، اَکھ تہِ دوٚیِم
أسۍ چھِ اللہ تعالیٰ ہَس دُعا منٛگان، مگر ذہنَس اَندَر چھِ یہِ تھاوان أسۍ کہِ اللہ تعالیٰ ہَسا دِ مےٚ اَتھ بَدلہٕ، مےٚ دِ ییٚمہِ دُنیاہَس منٛز منٛگان چھُس مےٚ کَرِ سُہ قبوٗل، مےٚ دِ اللہ سبحانہ وتعالیٰ تٔتی سُہ. یہِ مٮ۪نٹیلٹی چھُ سۄے غلط، سَمجھ چھا یِوان؟ اللہ تعالیٰ سٕنٛدِس شانَس اَندَر نوٚکُس کہِ اَکھ اِنسان منٛگہِ ییٚمے سۭتۍ کہِ مےٚ چھُ مےٚ گوٚژھ یہِ میلُن، مےٚ گوٚژھ یہِ میلُن، یہِ چھُ رِزَلٹ پیٛاران أتی. دُعا چھِ بَذاتہِ خۄد گۄڈٕ عِبادت اَکھ، یُس یہِ منٛگان چھِ أسۍ یہِ چھِ عِبادت. مطلب یِم تہِ تُہۍ کاوُنٹَر اَٹیک چھِ گژھان وٕنکٮ۪ن، چاہے واریاہَن چیٖزَن پٮ۪ٹھ، حِجابَس پٮ۪ٹھ گژھِ، باقٕے چیٖزَن پٮ۪ٹھ گژھِ، اَتھ ہَسا چھِ یی وجہ اَمہِ سۭتۍ کُس پرٛابلِم چھِ. پَتہٕ چھِ أسۍ لاگان تِمَن کٕلیرِفِکیشَن دِنَس، حِجابَس چھُ فٲیدٕ یہِ، پَتہٕ تَتھ چھُ فٲیدٕ یہِ، تَتھ چھُ فٲیدٕ یہِ، اَمہِ سۭتۍ ہٮ۪کو یہِ بٔچِتھ أسۍ. ٹھیٖک، یہِ اَتھ تفصیٖلَس اَندَر گژھنہٕ برٛونٛہٕے چھِ کیٛاہ چھِ أسۍ گۄڈنیُک چیٖز چھِ عبادت مۄکلیو، یہِ چھِ پھِر بھی عبادت. اَدٕ ژےٚ أنۍ سَمٕجھ، اَدٕ ٹھیٖک اَتھ منٛز چھِ، مگر پھِر بھی عبادت چھِ، تیٚلہِ ترٛاوو عبادتھٕے. یِم چھِ دِوان یِتھ کٔنۍ مثلاً، یِتھ چھِ واریاہ چیٖز. کانٛہہ اِنسان دَپہِ یہِ کیٛازِ چھِ آمُت زٕ رَکعت تھاوُن صُبحٲے، زٕے رَکعت، ژورِ بَجہِ دَہہِ، اَکہِ بَجہِ کامہِ وِزٮ۪ن دَہ. ٹھیٖک، أمِس لاگُن تفصیٖل دِنۍ کِہیٖنۍ چھِ عبادت، عبادت چھِ یی. گوٚو کینٛہہ عبادت چھا معقوٗل المانا، کینٛہہ چھا غیر معقوٗل المانا، یِہُنٛد نہٕ سَمٕجھ یِوان چھِ کِہیٖنۍ. ٹھیٖک، مگر یِم معقوٗل المانا یا غیر معقوٗل المانا، پھِر بھی چھِ عبادتھٕے، سَمٕجھ چھا یِوان؟ یہِ چھَنہٕ مطلب ضٔروٗری ژٕ کَرَن گۄڈٕ سٮ۪ٹٕسفاے دٮ۪ماغہٕ سۭتۍ. اَکھ چیٖز چھُ گۄڈنیُک چیٖز یہِ تہِ کہِ یہِ چھِ عبادت اللہ تعالیٰ سٕنٛز. یِتھَے کٔنۍ یُس یہِ دُعا چھُ، دُعاہَس اَندَر چھُنہٕ اِنسانَس گۄڈٕ پیٛارُن مےٚ گوٚژھ یہِ، اللہ تعالیٰ چھُنہٕ ضایہِ کَران دُعا کہِ یہِ چھِ عبادت، پھِر بھی اَتھ عبادتَس دی اللہ تعالیٰ توتہِ اَجُر. اَمہِ پَتہٕ بیان کَران، وَلا یَرُدُّ مُسلِمَن ناجا، نہ چھُ اللہ تعالیٰ رَد کَران تٔمِس مُسلمانَس یُس تٔمِس کیٛاہ کَران چھِ، یعنی اِلتِجا یُس کَران چھُ اللہ تعالیٰ ہَس، آہُزٲر یُس کَران چھُ اللہ تعالیٰ ہَس، تٔمِس چھُنہٕ دُعا کَران رَد کِہیٖنۍ. گوٚو یُس یہِ ووٚن وَلا یُخیِب مُؤمِنَن دعا، یُس منٛگان تٔمِس چھُنہٕ یعنی خٲلۍ کَران، تٔمِس چھُنہٕ ناکام کَران، اَتھ منٛز چھُ وَنہِ کہِ تیٚلہِ چھُنہٕ شرط اِجابت کِہیٖنۍ، دُعاہُک شرط چھُنہٕ اِجابت کِہیٖنۍ، نہ چھُ یہِ کہِ یعنی یُس یہِ مُطالبہ یہِ گژھِ گژھُن واقع، یہِ چھُنہٕ شرط کیٚنٛہہ دُعاہَس اَنٛدر. اَمہِ پَتَن وَیُحِبُّ سُبْحَانَهُ أَن يَسْأَلَهُ الْعِبَادُ عِبَادُ جَمِيعَ مَصَالِحِهِمْ الدِّينِيَّةِ وَالدُّنْيَوِيَّةِ. اللہ تعالیٰ کیٛاہ چھُ پَسنٛد کَران؟ اللہ تعالیٰ چھُ کَران پَسنٛد کہِ یِم تٔمۍ سٕنٛدۍ بَندٕ آسَن، سُہ تِم کَرَن تٔمِس دُعا، تِم منٛگَن تٔمِس سوال کَرنَس پَنٕنۍ تَمام دُنیٲوی تہٕ اُخرٲوی فٲیدٕ، یِم تہِ آسَن تِمَن، تِم منٛگَن کٔمِس، یہِ چھُ اللہ تعالیٰ پَسنٛد کَران. وَقَد وَرَدَ فِي السُنَّةِ النَّبَوِيَّةِ أَحَادِيثَ عَدِيدَةٍ فِي التَّرْغِيبِ وَالدُّعَاءِ. دَپان ییٚلہِ زَن کہِ تحقیٖقَن سُنَّتِ مُبارکَن، سُنَّتِ نَبَوِیَن اَندَر سۄ آیہِ واریاہ احادیٖث یِم ترغیٖب دِوان چھِ، اُباران چھِ کَتھ پٮ۪ٹھ؟ دُعا کَرنَس پٮ۪ٹھ، دُعا ٲسِو کَران. وَبَیان بیتھ بارَس اَندَر، اَنَّ اللّٰهَ تَبَارَكَ وَتَعَالَى يُجِيبُ الدَّاعِينَ وَيُعْتِي السَّاعِرِينَ. بیٚیہِ آیہِ یَتھ بارَس اَندَر تہِ کہِ اللہ تعالیٰ چھُ قبوٗل کَران دعا کَرَن والٮ۪ن ہٕنٛدٮ۪ن، بیٚیہِ چھُکھ عطا کَران سوال کَرَن والٮ۪ن. وَ اَنَّهُ جَلَّ وَعَلَا حَیٌّ كَرِيمٌ، بے شَک چھُ سُہ اللہ سُبحانہ وتعالیٰ حَیٌّ، واریاہ زیادٕ حیا کَرَن وول، کٔریٖمُن واریاہ زیادٕ کَرَم واجِن ذات، اَکرَم مِن اَن یَرُدَّ مِن دُعا مَن دُعاہ مَن دُعاہُ. سُہ چھُ ییٚمہِ یوٗتاہ یعنی کٔریٖم چھُ سُہ ییٚمہِ نِش کہِ کانٛہہ منٛگہِ تٔمِس پَتہٕ کَرٮ۪س نہٕ قبوٗل کِہیٖنۍ. اَو یُخیِبُ ما نجا مَن نجا، یُس تٔمِس نج ہاں اِلتِجا کَرِ تٔمِس کَرِ پَتہٕ ناکام. اَو یَمُن اُمَے مَن سَلَہُ، یا تٔمِس کَرِ مانا یُس تٔمِس منٛگان چھُ نہ. روا ابوٗ داوٗد و ترمیٖزی یوٗ وغیرہ ہُما، دَپان ابوٗ داوٗد بیٚیہِ اِمام ترمیٖزی بیٚیہِ باقیو، یِمو ہَسا کٔر رِوایت، اَن سلمان الفارسی رضی اللہ عنہُ، سلمان فارسی چھُ کَران بیان رضی اللہ عنہُ، اَنِن نبی صلی اللہ علیہ وسلم قال اِنَّ اللّٰهَ حَیٌّ، یہِ چھُنہٕ حَیٌّ کیٚنٛہہ، یہِ کیٛاہ چھُ حَیٌّ، یہِ چھُ حیا منٛز الحیا، تَمیُک صِفت چھُ حَیٌّ حَیٌّ. اِنَّ اللّٰهَ حَیٌّ كَرِيمٌ، بے شَک چھُ اللہ تعالیٰ واریاہ زیادٕ حیا واجِن ذات، کٔریٖم کَرمہٕ واجِن ذات. یَستَحیی، سُہ چھُ حیا کَران، ٹھیٖک، سُہ چھُ حیا کَران، یُس اللہ تعالیٰ چھُ صِفت پنٛنہِ خٲطرٕ تھوٚومُت حیا، یہِ چھِ بوٚڑ صِفت اِنسانَس، ماڈیسٹی. ٹھیٖک، یَستَحیی مِن عَبْدِہِ اِذَا رَفَعَ یَدَیْهِ، سُہ اللہ تعالیٰ چھِ پنٛنِس بَندَس نِش تہِ حیا کَران ییٚمہِ ساتَن سُہ اَتھٕ پَنٕنۍ تھوٚد تُلان چھِ. أَن یَرُدَّهُمَا صِفْرًا، کہِ اللہ تعالیٰ لوٹایو یِمَن کیٛاہ خٲلی ہاتھ،
يعني لكن إنسان دعاء ما عنشي دعاء سندش أحتل عن ثود على طلاش يعني شرم بيوان كسلوتا إمس خلي هات يش مراد نماذج نبر يا تمام موقع بحنا يمن جاين أحتل تلنش يا يمن جاين آمودش كيهن تمن جاين عادت بنوي تلن ثود كيهن ما مستول عادت نبراون كيهن ت گویا حدیث مارمس تہ آ سمجھ کہ اللہ سبحانہ و تعالیٰ اس زنچ سہ کر قبول اور سہ دعا کر قبول اللہ تعالیٰ حیا یوان کہ دعا کر قبول تو ون تم پسان مختلف ترے آثار یا دی دنیا مز اتی اللہ تعالیٰ ٹھیک یا ٹائل کھا مصیبت نہ تائ ذخیرۃ ذخیرہ فی الآخرہ تو بیچ ماں سمجھ رفع الیدین فی الدعاء من اسباب الاجابہ دعا قبول گھنے کا سب و مدن ٹھیک. وفي حديث النزول الإلهي يقول صلى الله عليه وسلم حديث النزول الإلهي حديث النزول الإلهي سحديث يتعندر تذكر شو الله تعالى نازل غسنك تيك غسنك تعندر سشكرا بيان ينزل ربنا تبارك وتعالى نبي كريم صلى الله عليه وسلم فرمو ينزل ربنا تبارك وتعالى نازل شو غسان سون رب تبارك وتعالى باركتش وربلنتش كل ليلة إلى السماء الدنيا حروت أندر إلى السماء الدنيا آسمان الدنيا هسكن حين يبكى ثلث الليل يروزان شروز هن تريم بحر الآخر أخري فيقول باتش الله تعالى ونان من يدعوني فأستجيب له بس كوش مي مانغن وول بكار تمس إجابة بكار قبول ومن يسألوني فأعطيه بس كوش مي سوال كارش کچھ سہ یس مے سوال کرن وول آس بہ کرس اتھ من یستغفرونی فاغفر له کچھ مے مغفرت منگن وول بہ کرس مغفرت متفق علیہ ٹھیک. و ان من اثر الایمان بسم اللہ المجیب دما یس اس و زون اللہ تعالی سن ناو چھ المجیب سچ قبول کرن وول ہا سچ دعا یعنی بوزان امتن قبول کران شرف قبول دیوان دبان ام سید کیا چھ اس ایمان پر اثر پیوان دبان سچ یہ کہ أن يكوي يكين العبد بالله كإنسان يزنش بند يزنش إنسان يكين غيس بخت غسن كم السيد يغيس كوي سترون غسن يغيس سترون غسن يكين بار الله تعالى سيد ٹھيك. ويعظم رجاعه إنسان أميد غي زياد زياد بارين إنسان أميد كيا غسن يعني الله تعالى شو مجيب سش دعا كران قبول كيه تي غيستان مش أميد تي مسبت سنو شايوان ییٚلہِ اگر کُنہِ جایہِ کٲنٛسہِ اَسہِ مطلب اَسہِ کُنہِ دُنیٲیی کُنہِ چھُ تٔمِس نِش چھُ اَسہِ گژھُن کَرُن چھُ اَسہِ کانٛہہ کٲم تٔمِس نِش پَتہٕ چھِ أسۍ گژھان چھِ پَتہٕ چھُ سُہ وَنان دَپان چھُ ییٚتہِ سُہ چھُنہٕ تَتہِ کٲنٛسہِ ہٕنٛز کَتھٕے بوزان مگر پَتہ بیٛاکھ دوٚپُن نہ ہے سُہ چھُ سارنٕے ہُنٛد بوزان ٹھیٖک تٔمِس نِش گٔژھِتھ کانٛہہ تہِ لۄکُٹ گٔژھِتھ بوٚڑ گٔژھِتھ سُہ چھُنہٕ تَتہِ یہِ کَران کِہیٖنۍ سُہ چھُ بوزان سارنٕے ہُنٛد تہٕ یُس تور گژھِ تور چھُ گژھان سُہ سٲلِم چھُ گژھان تور چھُ بوزان تِہُنٛد ہُپٲرۍ چھِ أمِس حاجت تہِ زَبردَستان یہِ اِنسان کوٗتاہ خۄش گژھِ گژھِ نہ واریاہ زیادٕ خۄش کیٛازِ أمِس باسہِ سٕٹرٛانٛگ أمِس باسہِ کہِ آ پٔزۍ پٲٹھۍ میون تہِ چھُ بوزان کانٛہہ اللہ سبحانہ و تعالیٰ کیٛاہ چھِ ییٚمہِ ساتَن اِنسانَس یہِ باسیٚو کہِ اللہ تعالیٰ چھُ المجیٖب سارنٕے ہُنٛد چھُ یہِ بوزان یُس تٔمِس منٛگہِ کُنہِ تہِ ساتَن اَمہِ سۭتۍ چھُ اِنسانَس رجاعہُ أمِس چھُ اُمید بَڑان آو سَمٕجھ أمِس زَبردَست ہوپ ہوپ فُل چھُ بَنان یہِ اِنسان اوٚتانۍ اوس نہٕ أمِس چھُنہٕ بوزٲنی کانٛہہ وۄنۍ چھُ اللہ تعالیٰ چھُ بوزان تٔمۍ سٕنٛز بوزنَس چھُنہٕ کٕہٕنۍ تہِ یعنی مِثال یِتھَے کٔنۍ تٔمۍ سٕنٛدِس قبوٗل کَرنَس چھُنہٕ کٕہٕنۍ مِثال. ويزيد اقباله عليه وتعتمه فيما عنده ام پتن شي بڑا ما امس بندس الله تاس کو لوٹن بي تما كار جس تمس شن شمس الله تاس شن ويذهب عنه داع القنوت من رحمته اذا كان شي چیز الا انسان اس لگا چ پتہ الله تعالی میون چ بوزان سش میون قبول کران بیان کران چ انسان شن دور کران داع القنوت ها قنوت اسنک کیا دود ٹھیٖک یُس رۄب سٕنٛدِ رحمت نِشَن اَکھ اِنسان چھُ کَران ٹھیٖک نا اُمیٖدی اَوَل یہِ اَسمِن رَوہی ہی یا یُس تہِ نا اُمیٖدی گژھان چھِ اِنسانَس اللہ تعالیٰ سٕنٛدِ رحمت نِشَن سُہ چھُ کَران أمِس کیٛاہ یہِ یعنی اِنسان چھُنہٕ ڈِس اٮ۪پویِنٹِڈ گژھان کیٚنٛہہ اِنسان چھُ گژھان تیٚلہِ ڈِس اٮ۪پویِنٹِڈ ییٚلہِ أمِس باسان چھِ مےٚ چھُنہٕ کٕہٕنۍ بوزان تِم چھا یِوان یِتھ کٔنۍ دُنیاہَس منٛز تہِ چھُ گژھان أمِس چھُ باسان کہِ مےٚ چھُنہٕ بوزٲنی کانٛہہ بہٕ چھُس گژھان کُنہِ خطرَس منٛز یِتھَے کٔنۍ چھُ ییٚلہِ اِنسان بَندَس باسہِ میون اللہ تعالیٰ چھُنہٕ مےٚ بوزٲنی تَوَے چھِ یِمَن بیان کَران وَما یَکنوٗت مےٚ رحمت اللہ کُس چھُ رۄب سٕنٛدِ رحمت نِش چھُنہٕ گژھان یعنی نا اُمید سِوایہِ کافِر یِتھَے کٔنۍ سِوایہِ ظالِم یعنی اِلت ظالِم سِوایہِ گُمراہ ظالیٖن گُمراہ لوٗکھ چھِ کَران اللہ تعالیٰ رحمت نِشَن نا اُمید گُمراہ سُہ ڈوٚلمُت سُہ چھُ گژھان گُمراہ پَتہٕ سُہ تٔمِس چھُنہٕ رحمتَس پٮ۪ٹھ اُمیدٕے روزان اگر تٔمِس کینٛہہ خطا وغیرہ آسان تٔمِس چھُنہٕ اُمید روزان
کِہیٖنۍ. ییٚلہِ زَن یہِ وَنان چھِ أسۍ المُجیٖب کہِ اِنسانَس چھُنہٕ اللہ تعالیٰ چھُنہٕ ژھٮ۪نُن کِہیٖنۍ, تٔمِس پٮ۪ٹھ زیادٕ زیادٕ اُمید بَناوٕنۍ کینٛہہ تہِ ٲسۍتَن, کانٛہہ تہِ مَسلہٕ ٲسۍتَن دُنیاہَس منٛز, کانٛہہ تہِ پٔرسٕنٔلی ٲسۍتَن, کیٛاہ ٲسۍتَن, کانٛہہ مَسلہٕ تہِ, اللہ تعالیٰ چھِ المُجیٖب. سُبحانک اللہ الحمدُ لِلہ لا الہ الا انت استغفرک واتوب الیک.